أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وات کوڑ اس سوال نمبر 3 الف پارٹ بی پارٹ چھو تہ کاپی پٹھ پانے لکھن مثلا گڈنک چھو تہ کھر چھو دیوان ٹانگ گاو چھو دیوان ٹانگ یعنی اس ام کیا آواز چھ کران شال چھو دیوان ٹنگ ہون چھ کران وو وو کوکر چھو دیوان بانگ ٹھیک ژورم سوال کاپی پٹھ لکھو یہ چھو تہ کاپی پٹھ لکھو مے چھو پنون گھر ٹوٹ بہٕ چھُس اَتہِ ممی تہٕ ڈیڈی جانَس سۭتۍ روزان اَسہِ چھِ گَرَس منٛز رنٛگہٕ رنٛگہٕ سہوٗلیت اَسہِ چھُ اَتہِ کِچَن تہٕ دیوان خان دیوان خان گوٚو ییٚتہِ مہمان وہمان بیٚہوان چھِ کِچَن گوٚو ییٚتہِ رَنان چھِ بیٚیہِ ٹیلی وِجَن ریڈیو تہٕ پَلو چھَلنٕچ مِشیٖن تہِ چھِ تَمہِ پَتہٕ چھُ تۄہہِ سوال نمبر 5 مِثال وٕچھِتھ لیکھِو واحد ناوتَن ہٕنٛدۍ جمع ناوٕ وٕچھو تُہۍ ییٚتہِ گۄڈنٮ۪تھ چھِ ییٚتہِ وٲج اَتھ یِن واجہِ کرٛٲج کرٛاج شٲج شاج دٲج دَج تھٲج تھج اَمہِ پَتہٕ چھِ بیٛاکھ زوٚر گوٚو اَکھ زٔرۍ ییٚلہِ واریاہ آسان تِمَن چھِ أسۍ وَنان زٔرۍ کھوٚر کھُر یہِ چھِ اَصلی کھُر تہٕ کھُے کھُر کھُرۍ شُر شُرۍ ہُر ہُرۍ مۄکلو اَسہِ یِتھ کَنَن سوال نمبر 5 یعنی اَکھ سوال نمبر ترٛیُک بیٚیہِ پاٹ بیٚیہِ گوٚو سوال نمبر 4 تۄہہِ کاپی پٮ۪ٹھ چھُ لیکھُن سوال نمبر 5 یہِ تہِ لیکھزیو تُہۍ کاپی پٮ۪ٹھ تہٕ پگاہ کَرو أسۍ سوال نمبر 6 تہٕ بِہِو رۄبَس حوالہٕ.